شبِ برٲژ دۄہ یِمن رب مغفرتی کرِ۔ میانہِ نبی، یہِ کُس؟ دوٚپُن، یہِ چھُ زنا، یُس زن زنا کرن وول آسہِ۔ استغفر اللہ، استغفر اللہ۔ حال وٕچھو، حال وٕچھو۔ ہے، ییٚمۍ معصوم بچی رٔٹمٕژ، یہِ کیُتھ دٔرِندٕ جوان۔ تُہۍ چھِوا ییٚتہِ؟ حال حالٕے سپدیو واقعہ۔ میانیو جوانو، میانیو بزرگو، سانہِ سماجُک ناو ونن وول مسلمان، برونٛٹھمہِ صفس جاے رٹن وول، مگر یہِ کیُتھ دٔرِندٕ جوان، ییٚمِس نہٕ أمِس معصوم کورِ ہُنٛد آرٕے آو۔ او بے عار جوانو، او دٔرِندٕ جوانو، ژےٚ چھُ لُکہٕ ہٕنٛدٮ۪ن کورٮ۪ن ترٛوٗر ژوٚنمُت گلی منٛز نیرنس۔ ہتا ژےٚ چھُے گوٚمُت وحشی جانوار، وحشی جانوارو، توبہٕ کر، توبہٕ کر۔ میون نبی دپان ہو، یُس سا یہِ زٲنی آسہِ نو، یُس سا یہِ بدکٲری کرن وول آسہِ نو، ییٚمۍ لڑکین ترٛوٗر آسہِ ژونمُت، ییٚمۍ نۄشہِ کورٮ۪ن ترٛوٗر آسہِ ژونمُت، میون نبی دپان ییٚتہِ سارنٕے مغفرت، مگر أمِس زٲنِیَس چھُنہٕ توبہٕ ورٲے مغفرت کران پروردگار۔ کوٗتاہ بدنصیب۔ او بے ضمیرا، از تہِ چھُے نا مغفرت کران ذاتِ ذوالجلال حضرت کٔژ؟ ژوٗرِم کوٚر رحمتٕکۍ نبی علیہ السلامن بیان، دوٚپُن، آے عائشہ رضی اللہ تعالیٰ عنہا، ییٚتہِ رب معٲفی ہُنٛد اعلان کران، مگر بیٛاکھ چھُ بدنصیب، ہوٚتہِ پٮ۪ٹھ ہوٚتانۍ، ہوٚتہِ پٮ۪ٹھ یوٚتانۍ، ترٛاو بہٕ۔